سلام ٲسۍ مےٚ واریاہ ؤنۍمٕتۍ۔ مےٚ دٔرۍ کٔرۍ ہُرٕ ہیوٚتُکھ وَنُن، ووٚنُے آز یہِ سونُے نبی نوٗر۔ بیٛاکھ ییٚتہِ چھِ یہِ ہسا یہِ لا الہ فقیٖرن بوو مےٚ تۄہہِ، ہَے دربند تھوٚو مےٚ تۄہہِ۔ بیٚیہِ چھُ مےٚ گوٚمُت یہِ ہسا یہِ عربستان شاعرن کٔر جی آے سون گۄڈنیُک کلام حظ چھُ، دِمے وۄنۍ جہانن ژھانٛڈس ژۄپٲرۍ وَلہٕ لارو۔ کیٛازِ وَنان دوٚپمَس شریعت ذات طریٖقت پر حقیٖقت کر کُنی نظر۔ تہٕ معرفت عٲرفن معرفت۔ گۄڈٕ گوٚو شریعت، یہِ چھُس پَل۔ پَتہٕ چھَس طریٖقت، طریٖقت چھِ، شریعت چھِ دۄہل، طریٖقت چھِ راتھ۔ پَتہٕ چھُ طریٖقت۔ سٕنٛدِ خٲطرٕ چھا ضروٗری کہِ سُہ گژھِ شعر و شٲعری؟ یہِ چھُنہٕ، یہِ چھُ، دوٚپمَے نا، یہِ چھُ اورٕ، ییٚتہِ چاڑ چھِ ترٛاوان پَتہٕ اَلہٕ یَپٲرۍ چھِ۔ مےٚ آو أتی بوز۔ رٮ۪تہٕ وارِ پھل ترٛاو دارِ، اَتھ وارِ مَچھ ترٛاو۔ مےٚ دیُت پانَس کُن۔ مےٚ دوٚپ، یَتھ چھَنہٕ وٲے کُنے۔ کانٛہہ سونٛچ، اَتھ منٛز چھُنہٕ سونٛچی کانٛہہ۔ اَتٮ۪ن چھِ عقل وقل روزان پَتھ کُن۔ اَتٮ۪ن چھَنہٕ عقل تہِ لَگان۔ کیٛاہ حالت سپدِ ییٚمہِ ساتہٕ تۄہہِ یہِ پَنُن گۄڈٕنیُک کلام درٕج کوٚر؟ یہِ چھُنہٕ، یہِ حالٕے چھُ بدل۔ اَمہِ ساتہٕ چھُ حالٕے گژھان بدل۔ اَمہِ ساتہٕ چھُنہٕ یہِ آسان یہِ نہ جسم کُنہِ، اَمہِ ساتہٕ چھُ حالٕے۔ بہٕ چھُس کُنُے تہٕ سۭتۍ گوٚژھُم یار، بَتَس یارَس پَتہٕ پَتہٕ پَکہٕ ہا۔ سُہ یار نَے ریشَن تہٕ یِم گُل گژھنم بَرَے، ییٚتہِ میون یار تَتہِ میون کعبَے۔ سُہ یار ہا چھُم پانے پُج تہٕ پانے کساے، پانے پانس ہوٚٹ ژٹناوان، پانے چھُ ماز تہٕ پانے چھُ شاہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ یِژھ کٲلۍ گوٚو ملاقات اور تۄہہِ سارنٕے دوستن چھُس خٲر مقدم کران بزمِ ملاقات کِس 25مِس نشستس منٛز۔ چھِ اُمید کہِ سٲری دوست ٲسِن خۄش تہٕ خۄشحال۔ وارٕ بٲتۍ روٗزِو انشاءاللہ، اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین، تۄہہِ یِتھ کٔنۍ تۄہہِ پاوٕ ژیتس زِ بزمِ ملاقات چھُ سُہ اکھ نشست یتھ منٛز أسۍ وادی کٔشیٖرِ اندر یِم تہِ صوفی بُزرگ چھِ، صوفی گُرمات چھِ، صوفی شٲعر چھِ، تِہنٛز نصیحت، تِہنٛز حالاتِ زندگی تہٕ تِہنٛز کرامات، تِہُنٛد گُنٛدرُن کیٛاہ چھُ روٗدمُت پننہِ زندگی منٛز، یِم پروگرام کہِ وساطتہٕ واتناونٕچ کوٗشِش کران۔ صوفیزم پوٗرٕ ٹیٖم کٔشیٖرِ ہٕنٛدِس چپس چپس منٛز وٲتِتھ یِمن بُزرگن ہُنٛد پاے ژھانڈان تہٕ تَمہِ پتہٕ یِہٕنٛز کہانی لُکن تام واتناونٕچ بھرپوٗر کوٗشِش کران چھِ۔ تہٕ بہرحال وٕنکیٚس چھِ أسۍ ضلع شُپین کِس سٮ۪ٹھاہ پتھ کُن علاقس منٛز، یتھ زن ناو چھُ مسپورہ شُپیان، اور یُس زن کیگام علاقس سۭتۍ وابستہٕ چھُ۔ اور اسہِ سۭتۍ چھِ تُہنٛدِس سکرینس پٮ۪ٹھ اکھ بُزرگ شخصیت نظرِ گژھان، یِہُنٛد زن ناو چھُ پیٖر غلام احمد چوپان، اور یِمو زن پننہِ زندگی اندر تِم بے شُمار کلام درٕج چھِ کٔرمٕتۍ، یِمو منٛز کینٛہہ فراق، کینٛہہ عاشقانہ کلام تہٕ کینٛہہ عٲرفانہ کلام یا نعتِ مبارکہ تہِ درٕج چھُ۔ اور أسۍ کرو بالخصوص یِمن نِش زانٕنۍ کوٗشِش، کیٛاہ چھِ یِہٕنٛز حالاتِ زندگی تہٕ کِتھ کٔنۍ گوٚو یِہُنٛد اَمہِ سفرٕچ شروٗعات۔ أتھۍ سۭتۍ سۭتۍ یہِ پروگرام واتناوان زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کرن کومنٹ سیکشنس منٛز پنٕنۍ راے ضروٗر۔ اور ییٚمہِ پروگرام کہِ حوالہٕ کیٛاہ سوال روزِ تۄہہِ تام واتناونٕچ کرو مُمکِن کوٗشِش، تہٕ کومنٹ سیکشنس منٛز کٔرۍزیو یِمن سوالاتن ہُنٛد تذکرٕ ضروٗر۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ تۄہہِ نِش چھُ زانُن کہِ آز ییٚمہِ پروگرام کہِ وساطتہٕ کِتھ کٔنۍ چھُ سُہ سفر شروٗعات پٮ۪ٹھے کہِ تۄہہِ وٲتِوٕ شٲعری تام یہِ سفر۔ السلام علیکم۔ بہٕ چھُس تُہُنٛد شُکُر گُزار، تۄہہِ گوٚو عزت تہٕ تِم قۭمتی وقت۔ کیٛازِ اَسہِ چھُ شروٗع کوٚرمُت لۄکچارٕ پٮ۪ٹھ۔ واریاہ، مےٚ اوس دٲر گٔمٕژ یِنَے۔ پیٖرَس نِش اوس گوٚمُت۔ بِلکُل۔ اَسہِ اوس گۄڈٕنیُک پیٖر حظ قمبر صٲب، کھونٛڈ پورہ۔ ٹھیٖک۔ کۄلگوم کھونٛڈ پورہ۔ تَتہِ پٮ۪ٹھ تٔمِس سۭتۍ تہِ کوٚر واریاہ گُفتگوٗ، کۭتِس کالَس اوس قٕسمَتَس۔ تَتہِ پٮ۪ٹھ آیہِ أسۍ پَتہٕ احمد صٲبَس نِش، احمد مِسپوٗرۍ، یِمَن نِش۔ أمِس سۭتۍ تہِ کوٚر واریاہ کالَس گُفتگوٗ تہٕ اَتہِ سَپدِ کیٛاہ اوس اوٚتام قٕسمَتَس اوس، توٚتام ٲسۍ أمِس نِش تہِ۔ تَمہِ پَتہٕ گٔے أسۍ یہِ ہسا یہِ أمِس میٖر صٲبَس نِش تہِ۔ یَدبورہ۔ ٹھیٖک۔ تٔمِس نِش تہِ بوٗز کینٛہہ۔ تٔمِس سۭتۍ تہِ اوس کۭتِس کالَس، تِمو تہِ ووٚن، کٔر رہبٔری۔ ٹھیٖک۔ تَتہِ پٮ۪ٹھ تھوٚو اَسہِ تشریٖف گُزر صٲبَس سۭتۍ۔ دارا۔ ٹھیٖک۔ چھُ وٕنکیٚن أسۍ تٔتھۍ۔ تُہُنٛد زِندگی ہُنٛد سفر چھُ روٗدمُت تقریٖباً ژورَن پٮ۪ٹھ پانٛژَن مُرشِدِ کٲملَن تام۔ اَہَن حظ۔ کیٛاہ أسۍ وَنو یہِ کہِ کَمہِ حِساب روٗد تِہُنٛد باوُن پننہِ زِندگی اندر اور اَمہِ راہہِ حق چہِ وَتہِ منٛز کیٛاہ باوُن؟ یِمو اَصٕل پٲٹھۍ تِمَن اوس تہٕ تہِ ووٚن تِمو۔ تہٕ اَسہِ تہِ کوٚرُس لولٕے۔ اَسہِ گوٚو لولٕے تَتھ۔ بِلکُل۔ ہمیشہِ کے لیے۔ بِلکُل۔ کیٛاہ تۄہہِ، أسۍ ہٮ۪کو یہِ ؤنِتھ کہِ ییٖژ کیٛاہ ضروٗرت پیٚیہِ ژورَن پانٛژَن مُرشِدِ کٲملَن ہٕنٛز دستِ بیعت کَرٕنۍ؟ أکِس جایہِ تہِ ؤتھۍ تہٕ سُہ تہِ گوٚو، مطلب، سُہ کوٚر اِنتقال تٔمۍ بِچارَن تہٕ درٛاو ییٚمہِ دُنیا۔ اَمرٕ صٲب۔ بِلکُل۔ پَتہٕ ٲسۍ ییٚمِس سۭتۍ تہٕ أمِس سۭتۍ تہِ کوٗتِس کالَس اوس قٕسمَتَس، بِلکُل۔ یہِ چھُ خۄدایَس خبر تہٕ بیٚیہِ مےٚ خبر بیٚیہِ تٔمِس۔ کیٛاہ اَتٮ۪ن کیٛاہ سَپدیو تَتٮ۪ن؟ اَتہِ پٮ۪ٹھ گٔے أسۍ پَتہٕ میٖر صٲبَس نِش۔ تٔمۍ تہِ کوٚر پَتہٕ اِنتقال بِچارٕ، تٔمۍ دوٚپ، "ژےٚ واتہِ پیٖر گَرٕ، پَرواے چھُنہٕ۔" کیٛاہ أسۍ ہٮ۪کوا یہِ ؤنِتھ کہِ اَتٮ۪ن یُس مُرشِد پاک ظٲہری طور وِصال فرمایہِ، تہٕ اَمہِ پَتہٕ چھا أمۍ سٕنٛز یہِ رہنُمٲیی ختم سَپدان؟ نہ، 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 نہ۔ حیات۔ یِمن کَتھ ما چھِ گژھان ضایع؟ کَتھ چھِ روزان چالوٗ، چھِ حیات کَتھ۔ بِلکُل۔ اَتہِ چھُ گژھان مماس چھُ اَتہِ جسم۔ جسم چھُ گژھان ختم۔ ٹھیٖک۔ وۄنۍ کَتہِ گژھِ؟ کَتھ چھِ جٲری۔ تَمہِ پَتہٕ اوس اَسہِ یِوان یور شابان صٲب۔ دارُک۔ بِلکُل۔ زَن مطلب سارنٕے چھُ مطلب دستِ بیعت تٔمۍ سٕے کُن۔ بِلکُل۔ تٔمۍ سٕے سۭتۍ۔ سُہ اوس یِوان یوٚت، مےٚ چھِ تٔمِس خدمت کٔرمٕژ واریاہ۔ بہٕ اوسُس سُہ گُرِس پٮ۪ٹھ اَنان، ٹُکرِ پٮ۪ٹھ، کیٖگامہِ پٮ۪ٹھ، ییٚتٮ۪ن سُہ آسہِ ہا، مےٚ اوس شیٚش کران تہٕ بہٕ اوسُس واتان۔ تٔمۍ تہِ چھِ نظرِ عنایت کٔرمٕژ۔ اچھا۔ ٹھیٖک۔ تٔمۍ چھِ نظر کٔرمٕژ تہٕ پَتہٕ گٔے أسۍ تَمہِ پَتہٕ گُلزار صٲبَس نِش، گوٚو سرکھم تٔتی۔ وٕنکیٚن چھِ تا حیات چھِ أسۍ تٔتی، یوٚتام سُہ تہِ چھُ حیات، یوٚتام بہٕ تہِ چھُس۔ بِلکُل۔ یہِ اکھ نظر ترٛاوو أسۍ شٲعری حوالہٕ، یِمن زن سٮ۪ٹھاہ واسطہٕ چھُ، سٮ۪ٹھاہ سنیرُک واسطہٕ چھُ تصوف کہِ حوالہٕ یا صوفیت کہِ حوالہٕ اگر أسۍ کتھ کرو۔ اور یُس زن انسان چھُ اکھ عاشق، پنٕنۍ یِم حال بیان چھِ کران لفظٕچ شکلہِ منٛز۔ اور کۭتیاہ کلام چھِو تۄہہِ درٕج کٔرمٕتۍ اور کُس اوس سُہ واقعات کہِ تَمہِ ساتہٕ کیٛاہ حالت سپدے؟ اَسہِ حظ چھِ لگ بگ چھِ اَسہِ 85 کلام۔ 85 کلام۔ کَمہِ وقتہٕ تہٕ تَمہِ ساتہٕ کیٛاہ حالت سپدے ییٚمہِ ساتہٕ تۄہہِ یہِ پَنُن گۄڈٕنیُک کلام درٕج کوٚر؟ یہِ چھُنہٕ، یہِ حالٕے چھُ بدل۔ اَمہِ ساتہٕ چھُ حالٕے گژھان بدل۔ اَمہِ ساتہٕ چھُنہٕ یہِ آسان یہِ نہ جسم کُنہِ۔ اَمہِ ساتہٕ چھِ حالتھٕے بدل۔ گۄڈٕنیُک بٲتھ آو مےٚ، یہِ ہسا رٲژ ہٕنٛز 2 بجے۔ مےٚ اوس ٹیپ، یہِ ہسا شاندَس پٮ۪ٹھ اوسُس بہٕ تھاوان ٹیپ، ییٚتہِ پٮ۪ٹھ بٹُن تہٕ ووٚن مےٚ سُہ۔ کوٚر سُہ درٕج تَتھ پٮ۪ٹھ۔ پَتہٕ اوس مےٚ یہِ ہسا یہِ یَدٕ پٲرِم کہِ وۄنۍ یہِ ہسا یہِ فاروق احمد ووٚن تٔمِس، سُے اوس لیکھان۔ کُس کلام اوس سُہ گۄڈٕنیُک؟ گۄڈٕنیُک کلام حظ چھُ دِمے وۄنۍ جہانن ژھانٛڈَس ژۄپٲری وَلہٕ لارو أسۍ بوزناوو۔ بِلکُل۔ اور اَمہِ ساتہٕ کیٛاہ سونٛچ اوس کہِ یا اَمہِ ساتہٕ کیٛاہ حالت ٲس، یہِ کلام آو، اَمہِ ساتہٕ کیٛاہ اوس؟ کِہیٖنۍ، یہِ چھُنہٕ کانٛہہ سونٛچ، اَتھ منٛز چھُنہٕ سونٛچی کانٛہہ۔ اَتٮ۪ن چھِ عقل وقل روزان پَتھ کُن۔ اَتٮ۪ن چھِنہٕ عقل تہِ لَگان، یہِ چھُ روزان، یہِ چھُ سورُے پٮ۪وان اَتہِ پَتھر۔ اَتٮ۪ن چھُنہٕ کِہیٖنۍ، مطلب، یِتھ کٔنۍ مسجد منٛز آسہِ نا اِنسان، لفظِ نٮ۪مٲزۍ آسہِ، پَتہٕ آسہِ مسجد منٛز۔ سُہ اگر تٔمِس بوٗٹٕچ فِکر روٗز، تٔمِس یی نہٕ نٮ۪ماز، یی سا؟ أمِس چھِ تھاوٕنۍ فِکر أتھۍ تکبیٖر کَتھ چھِ وَنان۔ ییٚمہِ ساتہٕ أمِس کھَش گوٚو، نٮ۪ماز لٲجِن، گوٚو کھَش۔ پَتہٕ چھِ أمِس پَتھ کُن تھاوٕنۍ نہ گَرٕچ، نہ عیالٕچ، عیالُک ذِمہٕ وار تہِ خۄدایی۔ یِمَے سُے پَکناوَن وول، سُے دِنہٕ وول تہِ، سُے نِنہٕ وول تہِ۔ چھُنہ؟ یہِ سورُے کینٛہہ سا تہِ چھُ رب العالمین۔ اَمہِ ساتہٕ چھُنہٕ روزان حال خۄش۔ یعنی کہِ ییٚتہِ چھُ ووٚنمُت، سُہ حسن مسگر چھُنہ سُہ، أمۍ چھُ ووٚنمُت یہِ ہسا، ژٕ کَتہِ اوس ییٚلہِ تَمہِ ساتہٕ؟ أہربل کَتہِ اوس؟ دوٚپُن، أہربل کِنۍ اوسُس ہارِ ڈل باوُن، واریاہ مارٕ زٲج میٲنۍ تان، چھُنہ ووٚنمُت؟ تُلمُلہِ کِنۍ۔ سُہ کَپٲرۍ کَپٲرۍ مگر گرِ اوس بِہِتھ۔ یہِ چھُ سورُے کینٛہہ سا، یہِ چھُ گرِ پننہِ بنان، وۄپر جایہِ بنہِ یہِ کار، یہِ چھُ بنان سورُے گرِ، گرِ پننہِ چھُم شہنشاہ۔ ژوٗرِم نہٕ آسان۔ تَمہِ پَتہٕ یَژھو زانٕنۍ کٕمَن کٕمَن کلامَن ہٕنٛز نِشاندِہی کٔر تۄہہِ پننہِ زبانہِ؟ کلام حظ چھِ مےٚ واریاہ ؤنۍمٕتۍ۔ مےٚ دٔرۍ کٔرۍ حوٗرو ہیوٚتُکھ وَنُن، ووٚنُے آز یہِ سونُے نبی نوٗرا۔ بیٛاکھ ییٚتہِ چھِ یہِ ہسا یہِ لا الہ فقیٖرن بوو مےٚ تۄہہِ، ہَے درمن تھوو مےٚ تۄہہِ۔ بیٚیہِ چھُ مےٚ گوٚمُت یہِ ہسا یہِ عربستانٕچ ہاے رنٛگ کٔرۍ آیہِ سون کشمیٖر۔ کُنہِ کلامٕچ کینٛہہ بند یژھو زانٕنۍ مُکمل طریٖقس منٛز، اگر تۄہہِ کانٛہہ یاد چھُ۔ یاد چھُنہٕ، بہٕ ما چھُس اَن پَڑھ، مےٚ ما چھُ پوٚرمُت، بہٕ چھُس نہٕ مطلب سکوٗلس تہِ گوٚمُت کُنے۔ بہٕ اوسُس آسان لۄکُٹ، ییٚمہِ ساتہٕ بہٕ گرِکیو سکوٗل ترٛووُس، ترٛیٚیِمہِ جمٲژ تام پَجو مےٚ۔ پَتہٕ گوس بہٕ ڈیوٚل، بہٕ ہیوٚکُس نہٕ پَتہٕ گرِکیو ترٛٲیِتھ، دوٚپُکھ نہ سا۔ تَمہِ پَتہٕ کیٛاہ روٗد زِندگی تَمہِ پَتہٕ روٗدُس بہٕ پَتہٕ کٲشِر پٲٹھۍ اوس پَتہٕ اَسہِ مال رَچھان، پَننُے یِہوٚے تہٕ مطلب گرٛیستٮ۪ن ہُنٛد ہُپٲرۍ یَپٲرۍ تہٕ ٲسۍ أسۍ پَننِسٕے مالَس سۭتۍ، ٲسۍ پَتہٕ راینیوٗر ٲسۍ کھَسان۔ اوس پَتہٕ تٔتھۍ ماس۔ شُروٗعاتَس منٛز تیُتھ کانٛہہ واقعہ سَپدیومُت ییٚمہِ ساتَن زَن اِنسانَس حٲرانگی محسوٗس سَپدے؟ حٲرٲنی چھِ اَتھ منٛز ہمیشہِ کے لیے۔ اَتھ چھَنہٕ کُنہِ ٹھہراوان۔ أسۍ کٔژ چھِنہٕ کُنہِ ٹھہراوان۔ وۄنۍ چھَنہٕ أسۍ کٔژ پٮ۪ن یَپٲرۍ۔ سُہ اوس دِل میون وۄنۍ بوزُن تہِ۔ چھُنہ؟ بیٚیہِ جایہِ وَنان یہِ ہسا یہِ ریشِس مال، دَپان، عشقہٕ ییٚتہِ عشقہٕ چھٔپِتھ، عشقَس کُس ہیٚکہِ معنی دٔپِتھ؟ اچھا۔ عشقہٕ دادِ عاشقَس نِندٕر ناو کینٛہہ۔ اَتھ چھِنہٕ نِندٕر نہٕ کینٛہہ۔ مگر یُس لفظِ عاشق آسہِ، پَتہٕ آسہِ میٛانہِ پٲٹھۍ نِندرِ گوٚر، سُہ کیٛاہ کَرِ؟ اَتھ چھَنہٕ نِندٕر وِندٕر۔ نہ، نہ۔ ییٚلہِ اگر دَپَس نِندٕر اگر پیٚیہِ، نِندٕر کُس کَرِ؟ بیوٗٹھ یِندرٕے، پَتہٕ کُس؟ بِلکُل۔ ووٚن سون رحیم صٲب، ووٚن نا، دوٚپُن، ہُہ کر تُلنم لولہٕ نارن تہٕ وَن تہٕ نار حیدَس۔ ہُہ کر، ہُہ کر سۭتۍ۔ وہاب صٲبن ووٚن، دوٚپُن، ہُہ ہُہ کران شیر زَن گرن، پکان چھِ جنگل مٔنٛزۍ۔ یہِ چھُ بدلٕے جنگلا۔ اَتھ چھُنہٕ آتھٕے کُنہِ۔ راج بہن ووٚن، دوٚپُن، شریعت ذات طریٖقت پر حقیٖقت کر کُنی نظر۔ تہٕ معرفت عٲرفن وَن۔ گۄڈٕ گوٚو شریعت، یہِ چھُس پالُن۔ بِلکُل۔ پَتہٕ چھَس طریٖقت، طریٖقت چھِ، شریعت چھِ دۄہل، طریٖقت چھِ راتھ۔ پَتہٕ چھُ طریٖقت سۭتۍ۔ حقیٖقت چھِ پَتہٕ کُنی نظر گوٚو، مطلب، أمِس چھُ زانُن سورُے ہیوٗے۔ یِتھ کٔنۍ پَنُن مول موج، یِتھ کٔنۍ پَنٕنۍ اولاد چھِ، یِتھ کٔنۍ پَنٕنۍ کورِ چھِ، یِتھ کٔنۍ زانٕنۍ باقٕے کورِ تہِ۔ أمِس اگر اَتٮ۪ن بد نظر گوٚژھ، یہِ کُس عاشق چھُ؟ ووٚن شمس صٲبن، دوٚپُن، حوصلہٕ حوصلَس ہوش کر، مجاز تہِ چھُنہٕ تارٕ تر۔ اَتھ چھُ ہوش کرُن۔ یہِ چھُنہٕ سہل کتھا۔ کِہیٖنۍ۔ یہِ تہِ اوس شوق باب صٲب، یہِ ہسا یہِ پانپرٕ۔ بِلکُل۔ تَتہِ اوس، سُہ اوس کران کٲم، سُہ اوس، تَتہِ اوس یِوان، ییٚلہِ تہِ مہراز مہرِنۍ ٲسۍ پوران، پَتہٕ اوس یِوان توٚت یہِ ہسا یہِ، ٲسۍ أمۍ مہرِ گۄڈٕ اَنان توٗرۍ۔ کوٚت؟ أمِس شوق باب صٲبَس نِش۔ ییٚلہِ أمِس یہِ ڈٮ۪کَس کَرِ ہا موٚنٛڈ، اَدٕ ٲسۍ یِم دَپان، یہِ کٔڑِو سا وۄنۍ، یِم سا وٲرِو۔ اَمہِ دۄہ اَکھ ساتھا اوس، اَتہِ اوس نہٕ شوق باب صٲب، اَتہِ اوس أمۍ سُنٛد ترٛٲوِتھ منٛز، اگر یور آوٕے کوٚرُے کانٛہہ، یہِ نہٕ تٔمِس سۭتۍ چھیڑکھ۔ کِہیٖنۍ۔ دوٚپُن، نہ حظ، بہٕ نہ حظ کَرٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ فٲیدٕ چھُ کٲنٛسہِ سۭتۍ کینٛہہ وَنُن؟ اورٕ آیہِ مہرنہِ تہٕ أمِس گوٚو پنٛنِس دِلَس خیال، دوٚپُن، بہٕ وٕچھِ ہا یہِ پیٖرٕے مہرنہِ یہِ ہسا ڈٮ۪کَس کران موٚنٛڈ، یہِ کیٛاہ دٔلیٖلہ؟ بہٕ تہِ وٕچھِ ہا یہِ۔ اورٕ آیہِ مہرنہِ، یہِ کَتہِ چھُ پیٖر صٲب؟ دوٚپُس، بہٕ چھُس آز چھُ تَمہِ جایہِ بہٕ۔ ووٚن ہمٲسی۔ یہِ گوٚو تہٕ کٔرنَس موٚنٛڈ ڈٮ۪کَس۔ أمِس دٔدۍ نہٕ وُٹھ۔ وۄنۍ حظ دوٚپمَس، کیٛاہ دٔلیٖل؟ یورٕ ما آو، دوٚپمَس، نہ حظ، دوٚپمَس، ژےٚ کیٛاہ گوٚو وُٹھَن؟ دوٚپمَس، ژےٚ چھُو پَتہ، یہِ کَس کَرِ؟ دوٚپُن، نٮ۪بر، درٛاے نٮ۪بر، یہِ ہسا یہِ بازرَس منٛز، اَتہِ اوس کھار پَیَن، یہِ ہسا یہِ شِشتٕر۔ دوٚپُس، ترٛاو اَکھ پیٖسا یہِ چھُ یَتھ شۄنٛگَس بٔرِتھ۔ دوٚپُس، ترٛاو یَتھ کَر موٚنٛڈ۔ نہ حظ، مےٚ دَزِ وُٹھ، پَتہٕ ہوٚتہِ ما دَزٕے۔ ژےٚ سونٛچوتھا وۄنۍ یہِ کیٛاہ چھُ؟ سُہ تہِ اوس نارٕے۔ بِلکُل۔ ژےٚ سہل۔ چوٗنٛکہِ اگر کُلَس پٮ۪ٹھ وٕچھو تُہۍ، یِم کلام چھِو تۄہہِ درٕج کٔرمٕتۍ، اور کٔمِس شٲعرِس سۭتۍ چھِو تُہۍ مُتٲثر سپدٕمٕتۍ؟ سُہ کُس شٲعر حضرات چھُ؟ چوٗنٛکہِ سانہِ وادی کٔشیٖرِ منٛز چھِ بے شُمار تِم شٲعر حضرات، یِمو زَنہٕ سٮ۪ٹھاہ ناو اختیار کوٚرمُت چھُ مُختٔلِف بُزرگَن اندر، جوانَن اندر اور پرٛٮ۪تھ کُنہِ گلی اندر، کوچَن اندر سۄ آواز چھِ گوٗنٛجان آسان، چاہے کلامِ شمس فقیٖر چھا، رحیٖم صٲب چھا، یا رحمان ڈار صٲب چھا، رجب حمید صٲب چھا، یا سٲنۍ صمد میٖر صٲب چھا، یا یِم تہِ باقٕے سٲنۍ سٲری، سٲری، یِم چھِ سٲری رٕتۍ۔ سانہِ کلٕکۍ تاج۔ أسۍ گٔے تِہِنٛدۍ بوٚڑ کھۄر، پٲزار کھۄر۔ تِمے چھُ ہُہ، توٚت کُس واتہِ؟ وۄنۍ چھُ أسۍ دوٚپمُت، اَسہِ تہِ اللہ تعالیٰ ہَن دیُتمُت صاحبو مہرے کَرَکھ اورَے، یورٕ کیٛاہ زورا اَندِ کینٛہہ۔ اللہ تعالیٰ سُہ تہٕ ییٚمِس سُہ دی تہٕ تٔمِس نی تہِ نہٕ کانٛہہ۔ ییٚمِس سُہ نی تہٕ تٔمِس دی تہِ نہٕ۔ بِلکُل۔ کانٛہہ تٔمِس بغٲر کانٛہہ دی سا کانٛہہ؟ بے شک۔ کُس، کٲنٛسہِ ہُنٛد طاقت چھا؟ یہِ سورُے کینٛہہ سا چھُ خۄدا یَس عطا کَرِ، عطا دی، صلٲحیت دی اَمِچ وۄتھنٕچ بیٚہنٕچ۔ پننیو کلامو منٛز کانٛہہ من پسنٛد کلام یُس تۄہہِ زیادٕ پَہَن پسنٛد چھُ؟ مےٚ چھِ سٲری پسنٛد۔ مےٚ چھُ خوٗنہِ جِگر دوٚدمُت تہٕ یِم چھِ ؤنۍمٕتۍ۔ یہِ چھا سہل کتھا؟ بِلکُل۔ یا أکِس عاشقہٕ سٕنٛدِ خٲطرٕ چھا ضروٗری کہِ سُہ گژھِ شعر و شاعری کُن؟ یہِ چھُنہٕ، یہِ چھُ، دوٚپمَے نا، یہِ چھُ اورَے یِوان۔ اَتھ کَرِ نہٕ، ہیٚکہِ نہٕ زور کٔرِتھ کِہیٖنۍ۔ کٕہٕنۍ۔ چھُ آز طرفہِ دِلَے، یہِ چھُ ہنٛگہٕ تہٕ منٛگہٕ لگان زیٖر، پَتہٕ چھُ وُڑِنۍ تَل گژھان تھوٚد ؤتھِتھ، نَتہٕ یِیَس وَتہِ پَکان پَکان۔ آسہِ نہٕ، أمِس چھِ کھران لُکَن ہٕنٛز کَتھ تہِ۔ اگر أمِس اَمہِ ساتہٕ یی نہٕ بٕتھِ کانٛہہ، یہِ کَرِ أمِس سۭتۍ کَتھٕے۔ یہِ چھُ دَپان، بہٕ چھُس، مطلب، یہِ چھُ پَنٕنۍ کَتھ وَنان، بہٕ وَنہٕ بیٚیہِ سٕنٛز پَنٕنۍ کَتھ وَنان۔ ییٚلہِ مےٚ ییٚمہِ ساتہٕ مےٚ یِوان چھُ، بہٕ چھُس دَپان، مےٚ چھِ پَنٕنۍ بٲژ تہِ کھران اَمہِ ساتہٕ۔ یہِ دَپان، مےٚ گژھِ نہٕ آسُن یہِ بٕتھِ کَنی۔ یِتھَے بہٕ یہِ کَرٕ ہا، مطلب، مےٚ آو، بہٕ ووتُس ییٚتھَس گرٛٹہٕ پٮ۪ٹھ۔ ماجہِ دوٚپُن، "ژٕ نہِ پھل یَتھ گرٛٹَس پٮ۪ٹھ۔" بہٕ ووتُس توٚت تہٕ تَتہِ دوٚپ گرٛٹہٕ وول، "ترٛاو سا پیٚٹھۍ کِنۍ آبہٕ کھارِ مٔنٛزۍ۔" اچھا۔ مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "ہے، ییٚتہِ چھَنہٕ وارِ۔ وۄنۍ چھُ پرٛارُن وارِ۔" مےٚ دوٚپُس، "ہے،" تٔمۍ دوٚپ، "دٔستی پَہَم أنۍ زِ کٔڑِتھ تہٕ پَتہٕ وٕچھو یہِ ہسا یہِ۔" مےٚ دوٚپ، "نہ، نہ، نہ، اَتھ گٔے یَپٲرۍ رَٹٕنۍ ٹھیلہٕ ہن، ییٚتہِ ژےٚ چاڑ چھِ، ترٛاو ہُپٲرۍ پھَل، یَپٲرۍ رَٹُن ٹھیلہٕ۔" مےٚ آو أتی بٲتھ۔ گرٛٹہٕ وارِ پھل ترٛاو دارِ، اَتھٕ وارِ مَچھ ترٛاو۔ مےٚ نیوٗ یہِ پانَس کُن۔ مےٚ دوٚپ، یَتھ چھَنہٕ وٲرۍ کُنے۔ وَسکھَس یُس چھُ، اَتھ چھَنہٕ وٲرۍ کُنہِ۔ اچھا۔ أمۍ ووٚن تہٕ أمۍ کَتھ ووٚن وٲرۍ؟ مےٚ دوٚپ، مےٚ ژھُن پھَلٕے أتی ترٛٲیِتھ۔ ٹِکہِ پٮ۪ٹھ آسہٕ برٛونٛہِم بیٛارَس منٛز چھُس بہٕ یہِ کَنہِ پٮ۪ٹھ بیوٗٹھُس تہٕ چھُس وَنان۔ ییٚلہِ مےٚ یہِ برابر فِٹ کھوٚت، اَدٕ ووٚتھُس تھوٚد تہٕ آز گوس بیٚیہِ گرٛٹہٕ وٲرِس۔ مےٚ دوٚپُس، ہے، پھَلٕے ترٛٲیِو کَر۔ دوٚپُن، ژےٚ دوٚپُے نا یہِ ہسا ٲدۍ، یہِ ہسا یہِ، اَتھ منٛز چھَنہٕ وٲرۍ کینٛہہ۔ وٕچھو صُبحن۔ مےٚ دوٚپُس، ہے، وۄنۍ بہٕ ووٚتھُس تہٕ درٛاس، ووتُس گرٕ۔ أتی لیوٚکھ مےٚ یہِ بٲتھ۔ تَمہِ ساتہٕ اگر مےٚ کانٛہہ گژھِ ہا، یہِ گوٚو نا مطلب، یہِ ما یی ہا پَتہٕ بیٚیہِ دُبارٕ، یہِ چھُنہٕ پَتہٕ دُبارٕ یِوان۔ بِلکُل۔ مےٚ چھِ دۄن ترٛٮ۪ن بٲتَن یہِ ہسا لیوٚکھتُے چھُنہٕ یِوان تہِ وَنُن۔ وۄنۍ کیٛاہ کَرٕ؟ اچھا۔ وۄنۍ بہٕ تِمَن مطلب وٕچھان چھُ، مطلب مےٚ چھِ تھٲومٕژ یِم کٔرِتھ درٕج موبایلَس منٛز۔ بہٕ چھُس دَپان، اَتھ کیٛاہ لیکھٕ دِمہٕ بہٕ؟ یِوانٕے چھُنہٕ لیکھتُے۔ یہِ چھا کانٛہہ مُقرر ٹایم آسان؟ مُقرر ٹایم چھُنہٕ اَتھ کینٛہہ۔ اَتہِ گٔے غلطی، مُقرر ٹایم چھُنہٕ اَتھ کینٛہہ۔ اَتھ چھُنہٕ کٕہٕنۍ، نہ چھِ اَتھ ساتھ، نہ چھِ اَتھ گٔر، نہ چھِ اَتھ ژیٖر، کٕہٕنۍ ساتھٕے تہٕ گٔر نہ چھُنہٕ اَتھ کینٛہہ۔ اَتھ چھُنہٕ کُنہِ۔ بِلکُل۔ کیٛاہ یہِ شعر و شٲعری چھا أکِس شٲعرَس خٲطرٕ عشقَس منٛز ہُرنُک کانٛہہ سبب بَنان؟ ہُرٮ۪ر گژھٮ۪س، عشقَس منٛز گژھٮ۪س ہُرٮ۪ر۔ عشق چھُنہ، یہِ چھُنہ دۄہ کھۄتہٕ دۄہ ییٚمہِ ساتہٕ یہِ کینٛہہ وَنہِ، أمِس چھِ لول ہُران۔ آ، یُس عشقن سیٖنہٕ ہے میون زوٚن لولَس سۭتۍ چھُ۔ آ۔ مسجد پننہِ، یہِ ہسا یہِ، اَژ اعتکافس، محراب تَلٕے روز۔ چراغِ مسجد محرابِ مِنبر، ژورو یارو پوٚر۔ تِم سورُے کینٛہہ پانَس نِش۔ یہِ کیٛاہ سا تہِ چھُ أمِس عاشقَس پانَس نِش۔ اَمہِ نٮ۪بر چھُس نہٕ کینٛہہ۔ کَتھ پَتہٕ پٮ۪ٹھَے، مطلب، اَسہِ اوس پیٖر مقبوٗل صٲب گوٚپھ۔ سُہ چھُ اوسمُت، یہِ ہسا یہِ، میٖر محمد چھِ أمِس وَنان۔ اچھا۔ سُہ اوسمُت رحیٖم صٲبَس پیٖر بوے۔ پَتہٕ چھُ تٔمِس نِش گوٚمُت شیر صٲب۔ شیر صٲبَس نِش گوٚو شعبان صٲب۔ گُلزار صٲب تہِ اوس تٔمِس نِش گژھان۔ یِم ٲسۍ پیٖرٕ بارٕنۍ تہِ تہٕ مٲلۍ بٔتھٕر تہِ۔ پَتہٕ کوٚر یِمو، یہِ ہسا یہِ، کوٚر شیر صٲبَن حوالہٕ گُلزار صٲب شعبان صٲبَس۔ وۄنۍ چھِو تُہۍ مٲلۍ بٔتھٕر ہُتھ کٔنۍ تہِ، بِلکُل۔ یِتھ کٔنۍ تہِ، وۄنۍ کر سا ییٚتہِ یورٕ أمِس رہبٔری ژٕ۔ ٹھیٖک۔ یہِ چھےٚ تٔمِس دستگیٖری بنیمٕژ پننِس أمِسٕے سٲنِس بَبہٕ سٕنٛدِ دۄیہِ خٲر۔ بِلکُل۔ گُلزار صٲبَس۔ سُہ تہِ کٔرِتھ تٔتی سرخم تہٕ أسۍ چھِس تٔتی کٔرِتھ سرخم۔ بِلکُل۔ اور کیٛاہ اَتھ مٔنٛزلَس چھا کانٛہہ ٹھِکانہٕ؟ کُنے نہٕ۔ اَتھ چھُنہٕ کُنے، یہِ چھُنہٕ عشقَس پٮ۪ٹھ یَپٲرۍ۔ زیوٗٹھ تہٕ کرٛوٗٹھ تہٕ میوٗٹھ سفر۔ اَتھ چھِ گیلان تہِ خلق۔ تہٕ یہِ ہسا یہِ، اَدٕ نا پَران نٮ۪ماز، مگر نٮ۪ماز کُس ترٛایہِ؟ سُہ ترٛایہِ کانٛہہ؟ گۄڈٕ چھُ ووٚن شریعت چھِ پالُن تہٕ ژالُن، گۄڈٕ سرٛان کر منہٕ سرٕے۔ واہ۔ طریٖقت چھِ ستھ دٔریاوَن دٔرۍ، گٔنٛزرٕنۍ چھِ ژےٚ کیٛاہ؟ اَتھ چھُنہٕ ژھٮ۪ننٕے کُنہِ طریٖقس۔ مگر طریٖقہِ نبی۔ اچھا۔ یُس تٔمِس طریٖقس پٮ۪ٹھ پَکہِ۔ مطلب، تٔمِس ٲسۍ نہٕ، مطلب، یہِ ہسا یہِ، اَکہِ وقتہٕ آو کٲفِر اکھ، یہِ ہسا اوس کُفارو تھوٚومُت یِم غلام بنٛد کٔرِتھ۔ سون نبی پاک درٛاو اَپٲرۍ لگہس ؤنِتھ، آے خۄدایا، کَتہِ بَنہِ سُہ نبی؟ أسۍ کیٛاہ چھِ؟ أسۍ چھِنہٕ کِہیٖنۍ۔ یہِ ہسا یہِ، سُہ درٛاو اَپٲرۍ تہٕ نبی پاک دوٚپ غلامن، دوٚپُس، دِژٕس کرٛٮ۪کھ، دوٚپُس، یا رسول اللہ، میٛانہِ حظ چھو دعوت۔ یہِ ژاو، أمِس چھُ صدیق اکبر چھُ سۭتۍ، یا عمر فاروق چھُ، یہِ ہسا یہِ یار چھِ سۭتۍ۔ یِمو دوٚپُس، یہِ حظ چھِ کران دعوت، بہٕ اَژٕ۔ ژاو اَتہِ ٲسۍ ژھۄٹہِ پھٔلۍ معموٗلی۔ أمۍ کوٚر اَمہِ سۭتۍ تبسُم۔ کُفار وٲتۍ تمام، پوٗرٕ وسان یِمو پٲٹھۍ، دوٚپُس، یا رسول اللہ، ژٕ چھُکھا یُتھ رحمت للعالمین؟ کیٛاہ مطلب، یوٗت چھُے ژےٚ مطلب نرم دِل۔ ژےٚ کوٚرُتھ أمۍ سٕنٛز یہِ دعوت قبوٗل۔ اَسہِ وَن حظ کلمہٕ جا، أسۍ پَرو کلمہٕ۔ کَمہِ سۭتۍ؟ یہِ اخلاقو سۭتۍ، نرمی سۭتۍ۔ ہم ہستی چھَنہٕ اَتھ منٛز۔ نہ، نہ۔ مےٚ تہِ ووٚن کۭتیٛاہ لَٹہِ لُکو، ہے، اَتہِ وَن تہٕ۔ تِمَن کٔرۍتَن کَتھَے وَتے لُکھ معشوق میون۔ تہٕ مےٚ چھُ وعدٕ ازلُک دے تۄہہِ قسم نِگار۔ کٔرۍتَن کَتھٕ لٔگۍ، مےٚ کیٛاہ تَس سۭتۍ، تِہٕنٛزَن کَتھَن سۭتۍ؟ مےٚ چھُ عشق، مےٚ چھُ پنٛنِس عاشقَس سۭتۍ۔ مےٚ کیٛاہ دِمہٕ؟ بہٕ چھُس معشوق ژھانٛڈان، مےٚ کیٛاہ؟ بِلکُل۔ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ یَسہٕ مالہِ ٲسِم، کٔہہ لایَم تہٕ گیلِم، سُہ تہِ نوٚو کھرِم زانٛہہ۔ پننُے صاحب ییٚلہِ لولہ بٔرِم، لُکہٕ ہُنٛد گیلُن کَرٮ۪م کیٛاہ؟ بِلکُل روٗزِو تُہۍ سٲنِس پروگرامَس سۭتۍ جُڑِتھ اور أسۍ کَرو مزیٖد بیٚیہِ تہِ کینٛژَن نصیحتَن ہُنٛد اظہار سانٮ۪ن بُزرگَن نِش اور زانو بیٚیہِ تہِ کینٛہہ سوالات۔ اور تۄہہِ نِش یژھو زانُن کہِ یِتھ کٔنۍ زَن اَسہِ أکِس جایہِ یوت کَرے کَتھ کہِ نفسٕچ۔ اور یِتھ کٔنۍ زَن اللہ تعالیٰ چھُ فرماوان کہِ من عرف نفسہ فقد عرف ربہ۔ اور اَمیُک تذکرٕ یژھو زانُن، کیٛاہ مطلب چھُ اَمیُک تہٕ کیٛاہ مقصد چھُ أکِس اِنسانَس پٮ۪ٹھ پننہِ زندگی منٛز نفس حٲصِل حظ چھُ کرُن؟ نفسس چھَنہٕ کُنہِ، نفسس چھِنہٕ، أکِس أکِس نفسس چھِ، مےٚ چھُ بوٗزمُت، مطلب، بُزرگن نِش، 200 200 کلہٕ چھِ أکِس أکِس نفسس۔ یِمن چھُنہٕ شُمار۔ نفس وَنو نمن أچھن تہِ، نفس وَنو نمن اَتھن تہِ، وَنو نا؟ نفس وَنو نمن کھورن تہِ۔ یِمن وَنوا أسۍ نفس کِنہٕ نفسٕکۍ ذٔریعہٕ؟ نہ، ذٔریعہٕ تہِ چھِ یِم۔ نفس یِمے چھِنہ اَنان آپراوان ییٚمِس۔ نفسٕکۍ ذٔریعہٕ ہٮ۪کوکھ ؤنِتھ۔ نفسن چھُنہٕ شُمارٕے۔ نفسس چھےٚ کم۔ یہِ کھور چھُ ترٛاوُن سیوٚد، یہِ اَتھٕ چھُ رَٹُن پَتھ یِمو بُرٕ کامیو نِش، یِم أچھ چھِ رَٹنہِ، یِم کَن، یِم چھِنہٕ عاشقَس کُنی، نہ چھِ تٔمِس روزان کَن کُنہِ، نہ چھِ کُنہِ روزان أچھ کُنہِ۔ یُس لفظِ عاشق آسہِ۔ تَتہِ کیٛاہ چھُ روزان پَتہٕ؟ تَتہِ چھِ بَس، یہِ ہسا یہِ اوس اَکھ نٮ۪مٲزۍ اَکھ، یہِ ہسا یہِ پَران نٮ۪ماز۔ یہِ ہسا یہِ کوہَس پٮ۪ٹھ أکِس جایہِ۔ اَپٲرۍ اوس مجنوٗنَس پَکان اَپٲرۍ۔ اَپٲرۍ۔ مجنوٗن اوس ژھانڈان لٲلہِ۔ ہُہ کَس سۭتۍ چھِ نٮ۪ماز لٲگِتھ؟ سُہ چھُ خۄدایَس سۭتۍ۔ سُہ چھُ خۄدایَس کُن جُکِتھ۔ درٛاو نہٕ بٕتھِ، دوٚپُس، "ہے، مےٚ ہسا رٔٹ نٮ۪ماز۔" دوٚپُس، "ژٕ کَس چھُ اوسُکھ منٛگان؟" دوٚپُس، "خۄدایَس۔" دوٚپُس، "ہے، بہٕ تہِ چھُس پنٛنِس معشوقَس دورِمُت پَتہٕ۔ مےٚ چھا پَتہ، ییٚلہِ ژٕ تٔمِس سۭتۍ آسَکھ، تیٚلہِ کَتہِ ژھیٚنی ژےٚ نٮ۪ماز؟" عاشقَس چھَنہٕ نٮ۪ماز ژھٮ۪نان۔ عاشق چھُ نٮ۪مازِ سۭتۍ گٔنٛڈِتھ۔ أمِس چھِ گٔنٛڈِتھ تَمے ساتہٕ، ییٚمہِ ساتہٕ یہِ أمۍ سرخم کوٚر پنٛنِس رہبرَس۔ بِلکُل۔ أمۍ سٕنٛز نٮ۪ماز ژھیٚنہِ تا دورِ قیامت۔ میانہِ بیکل عقل چھِ وَنان، أمِس ژھیٚنہِ نٮ۪ماز، تَتہِ اوس عاشقَن مہ ژھٮ۪ن، تَتہِ مہ چھُ۔ مطلب، بہٕ یوت ما چھُس۔ پَنُن یُس ییٚتٮ۪ن اوس، سُہ وَنہِ سۄے خبر۔ وَنہِ نا؟ پَنٕنۍ پَنٕنۍ خبر وَنن سٲری۔ بے شک۔ بہٕ یوت ما چھُس، مطلب، دُنیاہَس منٛز بہٕ دَپہٕ، ہے، بہٕ چھُس درویش تہٕ وۄنۍ سٲری مےٚ ہیوٚو چھُنہٕ کٕہٕنۍ۔ نہ، نہ، میٛانہِ کھۄتہٕ چھُ اللہ تعالیٰ ہَن کٔرمٕتۍ رٕتۍ۔ بہٕ چھُس نہٕ پَنُن پان کِہیٖنۍ سَمجھان اللہ تعالیٰ ہَس۔ بہٕ چھُس دَپان، نہ، بہٕ چھُس نہٕ کِہیٖنۍ۔ بِلکُل۔ ژٕ کیٛاہ اِنسان؟ اِنسان گژھِ بَنُن۔ دَپان، یہِ چھُ وَنان یہِ ہسا یہِ، رِشتَس منٛز، رِشتَس منٛز چھِ دِوان بَننٕے فِراق۔ بَنان زَدٕ برونٛٹھ یِوان دۄہَس۔ بَننہٕ سۭتۍ کَم گنٛدر واتہِ زیرِ خاک۔ آ۔ دۄدو کَمیُک دادیُک چھُ۔ دۄدٕے بدل الگ دۄد۔ بِلکُل۔ اَتھ دٲدِس چھِنہٕ بُلغار وُلغار۔ عشقُن دۄد۔ شمس فقیٖر تہِ فرماوان کہِ ژَٹھ نفسَس سٲری کَلو، کھَٹ کشف کرامٲژٕے، شاہ سپدکھ بنکھ اہلو، دۄن لالن ہِمت قۭمتی۔ اَمیُک خُلاصہٕ یژھو زانُن۔ زٕ لال چھِ یِمے۔ ہیٚژٕن نہ یِمن مٲلِتھ۔ مگر لفظ ییٚلہِ اَتھ سۭتۍ آسہِ، دۄن لالن چھُ، یِم چھِنہٕ نۄم زٕ لال کینٛہہ اَتہِ۔ کٕم زٕ لال چھِ یِم اَمیُک؟ یِم چھِ وَسُن تہٕ کھسُن۔ ییٚلہِ أمِس مطلب کنٹرول گٔے نا پننِس، یۄس یہِ، یُتُے چھُ سُہ، یہِ چھُ جسم وسم لگان تَتہِ، نہ تَتہِ چھِ یی۔ فضِ دٲیِم کر تہٕ سرے تَمہِ گٔژھِتھ چھُ تُہُنٛد گرے۔ یُن تہٕ گژھُن چھُ معاشرے۔ تَمہِ گٔژھِتھ تُہُنٛد گرے۔ بِلکُل، اَتٮ۪ن چھُ شمس صٲب فرمان اَتھ نفسَس سۭتۍ روز قٲیِم، کیٛاہ چھُ فرض تہٕ کیٛاہ گوٚو دٲیِم۔ کیٛاہ گوٚو دٲیِم؟ چھا ٹھیٖک؟ آ۔ وۄنۍ چھا نفس ترٛاوُن کِنہٕ یہِ چھُ رَٹُن؟ نہ، نفس چھُ ترٛاوُن، نفس۔ کُس نفس چھُس؟ اَتٮ۪ن کُس نفس چھُ شمس فقیٖرن فرمومُت؟ نفس چھُ یِہوٚے، باقٕے چھُنہٕ نفس۔ روحس منٛز کھیوٚن تہٕ چیوٚن، نٔے گنٛڈُن، نٔے وَنان۔ أمِس کیٛاہ چھُ؟ أمِس چھُنہٕ، روحس کیٛاہ چھُ؟ بِلکُل۔ اور وٕنکیٚس یِم جوان لیکھُن چھِ یَژھان، شعر و شٲعری کُن متوجہ گژھُن چھِ یَژھان، اور تِمن کیٛاہ پَزِ کَرُن یُتھ تِم اَتھ مٔنزلَس ہیٚکن پار گٔژھِتھ؟ تِمن پَزِ رہبر کَرُن اَصٕل۔ اَصٕل جایہِ گژھُن، وۄتھُن، بِہُن، یِمَے اخلاق، مطلب، بُرٕ کامٮ۪ن نِش روزُن پَتھ، نَشہٕ کامٮ۪ن نِش روزُن پَتھ، پَنُن، مطلب، ٲخرت سَرُن۔ کیٛاہ چھُ ییٚتہِ، کیٛاہ چھُ دُنیاہَس پٮ۪ٹھ، کیٛاہ چھُنہٕ۔ یُس ییٚتہِ وَیہِ، سُے تَتہِ لونہِ۔ بِلکُل۔ ییٚمۍ ییٚتہِ ووٚو، سُہ کیٛاہ لونہِ تَتہِ؟ وۄنۍ سُہ تہِ سونٛتہٕ یہِ گوٚمُل کَرنہِ درٛاو، ہرُد وٲتِتھ بَہرَس وَرِ چِکجاو۔ پھل چھُس گۄڈٕنٮ۪تھ تہٕ کھَلہٕ منٛز بٲگراو۔ وٲرگَس وۄنۍ کٔر یَتھ۔ ییٚتہِ کیٛاہ چھِ؟ ییٚتہِ چھِ پَتہٕ اَتھ آو۔ سِکندر اعظم اوس بادشاہ، اوس نہ؟ ییٚمہِ ساتہٕ یہِ چھُ زیٖٹھ دِلہ، وۄنۍ وَنَے بہٕ ژھوٚٹُے۔ سُہ تھوٚوُکھ توبوٗدَس منٛز، دوٚپنَکھ، ہَتو یہِ ہسا یہِ مٲدانَس منٛز ییٚلہِ وٲتۍ، دوٚپنَکھ، أمِس ہسا یہِ ہسا یہِ۔ أکِس درویشَس نِش گوٚو، دوٚپُس، مےٚ وَن تہٕ بہٕ کَرٕ مَرٕ۔ دوٚپنَس، دالہٕ واسہِ یہِ ہسا یہِ آسمان، شِشتٕر واسہِ زٔمیٖن۔ دوٚپ، پروردِگار، یہِ کیٛاہ قٕصہٕ؟ دالو کِتھ کٔنۍ آسہِ آسمان تہٕ شِشتٕر کِتھ کٔنۍ آسہِ زٔمیٖن؟ کوٚرُن اَکہِ دۄہ سَرٕ کینٛہہ تہٕ درٛاے مٲدان، مےٚ کوٚرُن کَلہٕ دود۔ فوج چھُس نا سۭتۍ۔ دوٚپُن، کیٛاہ تہٕ یہِ ہسا دِیِو سا ییٚتٮ۪ن خیمہٕ۔ فوج چھُ أنٛدۍ أنٛدۍ۔ دوٚپُن، ہُہ، بہٕ ہورٕ نَرِ۔ مگر اَکھ چیٖز ٲسۍ میٲنۍ نصیحت۔ ییٚمہِ ساتہٕ مےٚ توبوٗدَس منٛز بٔرِو، یہِ کھووُر اَتھٕ تھٲیزِ نٮ۪بر کُن۔ کیٛاہ تھٲیزِ؟ یہِ تھٲیزِ نٮ۪بر کُن۔ دوٚپمَس، کیٛازِ؟ دوٚپُن، ییٚتہِ نہٕ آو کِہیٖنۍ۔ مےٚ چھُ دوستہِ خۄدایَن ووٚنمُت، ییٚلہِ ژٕ مَرَکھ، دالہٕ واسہِ زٔمیٖن، شِشتٕر واسہِ، یہِ دالہٕ واسہِ آسمان، شِشتٕر واسہِ زٔمیٖن۔ ٹھیٖک۔ برابر اوس سُے وقت، مگر ییٚتہِ ناو چھُنہٕ یُتھ سِکندر اعظم۔ یہِ زیٖٹھ دَپان واریاہ۔ اور وۄنۍ یژھو تۄہہِ نِش زانُن کہِ کانٛہہ تیُتھ واقعات زندگی منٛز ییٚمہِ ساتہٕ حٲرانگی محسوٗس سپدے، یَتھ زَن کرامات چھِ وَنان، سُہ یژھو زانُن۔ تُہنٛدِ زندگی منٛز تِژھ کانٛہہ واقعات چھا سپدیومُت؟ واقعہ شُمار گوٚو سپدیمٕتۍ۔ کانٛہہ اکھ یژھو زانُن۔ واقعہن چھُنہٕ شُمارٕے کانٛہہ۔ اَتھ منٛز چھِ واریاہ، مےٚ ووٚن نا گۄڈَے کرٛوٗٹھ تہِ چھُ زیوٗٹھ سفر۔ وۄنۍ وَنو مطلب ترٛیش ترٛیش سُہ چھُ ییٚتہِ چھِ یِوان مطلب دُنیہٕکۍ مےٚ نِش۔ مگر اَمہِ خٲطرٕ چھُنہٕ یِوان کانٛہہ اَسہِ وَن تہٕ خۄداے کِتھ کٔنۍ سَرو أسۍ، نبی کِتھ کٔنۍ سَرو أسۍ۔ یا وَنن گٲو کیُتھ، نَتہٕ وَنن دانٛدَس کیُتھ، نَتہٕ وَنن زَنانہِ کیُتھ۔ مگر اَصلی اَصلیت یۄس چھَنہ، تہِ چھِنہٕ ژھانٛڈان۔ کٕہٕنۍ۔ وۄنۍ چھِ کینٛہہ نفر چھِ، نفر زٕ ژور چھِ یہِ ہسا یِوان، تِمو چھُ نِمُت کینٛہہ تہٕ ییٚلہِ اللہ تعالیٰ کَرٮ۪کھ، دِکھ اتفاق واتن، کَرن محنت۔ ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ تِمن جوانن تام، یِم زن وٕنکیٚس مُختٔلِف خرافاتن منٛز شِکار چھِ یا سٲنِس سماجس منٛز مُختٔلِف خرافات نظرِ گژھان چھِ، اور خاص طور پر یتھ منٛز زن سرکار تہِ چھُ مُکمل کوٗشِش کران اور یہِ نشٕچ یہِ لت گٔژھ ختم گژھٕنۍ، کیٛاہ پیغام روزِ ییٚمہِ پروگرام کہِ حوالہٕ؟ خۄداے تہٕ نبی گژھٮ۪کھ اورٕ پھِرُن۔ سون چھُکھ یِہوٚے دعا۔ خۄدا صٲب پھِرنکھ اورٕ یِمو نشہٕ کامہِ نِش۔ کیٛازِ نشہٕ یہِ چھُ بُرٕ کٲم چھِ بُرٕ کٲم۔ اَصٕل چھُ اَصلٕے، چھُنہ؟ اگر اَصٕل کَرو، بِلکُل۔ اَصلٕے وَنو۔ اگر خراب کَرو، خرابٕے وَنو۔ رسوٗلِ خۄداے کٔرنَکھ، پھِرنَکھ اورٕ۔ خۄداے تہٕ نبی ہٲوِنَکھ رُت بہار۔ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد یِمَن میٛانٮ۪ن گُرَن سان۔ آمین۔ سارنٕے ہٕنٛدٮ۪ن گُرَن سان۔ کُل کایناتَس، چرندو پرندو۔ اَتھ منٛز چھِ یِوان سٲری۔ 18,000 عالم چھِنہ؟ بِلکُل۔ یِم چھِ ہلہٕ کِنۍ تہِ، مُلہٕ کِنۍ تہِ، ٹھُلہٕ کِنۍ تہِ۔ یہِ چھُ سورُے یہِ کیٛاہ سا 18,000، یِمن گژھِ اللہ تعالیٰ کَرِ سارنٕے رُت۔ بہٕ وَنہٕ أکسٕے کُل کایناتَس۔ بِلکُل۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ تہٕ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ پیٖر غلام محمد چوپان اور یَتھ منٛز زَن یِہٕنٛز حالاتِ زندگی، یِہٕنٛز نصیحت اور یِہُنٛد گُدرُن کیٛاہ چھُ روٗدمُت پننہِ زندگی مُلاقات کِس 25مِس نِشستَس منٛز تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کٔر۔ اور ییٚمیُک زَن یِہوٚے مُدعا مقصد روٗد، کیٛاہ چھُ یِہُنٛد حالاتِ زندگی ہُنٛد گُدرُن روٗدمُت اور أتھۍ سۭتۍ سۭتۍ کیٛاہ نصیحت چھِ یِہٕنٛز واتنٲو تۄہہِ تام۔ اور أتھۍ سۭتۍ سۭتۍ کرو یہِ شعر پیش، بالس جاے رٔٹنَے مجنوٗن متی، چھَس شوقِ لیلیٰ پیٚیَس عشقٕنۍ تٮ۪مبر تٔتی۔ رسہٕ رسے دِل مےٚ نیوٗنم، اسہٕ وۄنۍ مارے متی، ہٮ۪س ہوشو بال وٕچھنس زٲجنس تٔتی۔ ناظریٖن محترم، أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ مُلاقات بیٚیِس أکِس پروگرامس منٛز۔ اگر تُہنٛدِس علاقس منٛز تہِ چھُ کانٛہہ بُزرگ اور تِہنٛز نصیحت، تِہنٛز حالات زندگی تۄہہِ تام واتناونٕچ کوٗشِش چھُ یژھان کرُن، اور تیٚلہِ کٔرِو سٲنِس سکریٖنس پٮ۪ٹھ چھِ نمبر دِتھ، اَتھ سۭتۍ کٔرِو رٲبطہٕ قٲیِم، اور انشاء اللہ نَیہِ پروگرامُک حصہٕ آسن تِم بُزرگ۔ اور أتھۍ سۭتۍ سۭتۍ سون بیٛاکھ پروگرام بزمِ مُلاقات، یَتھ منٛز زَن أسۍ ولی کاملَن ہٕنٛز حالاتِ زندگی، تِہنٛز توٲریٖخ واتناونٕچ کوٗشِش کران چھِ۔ اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ زیارت شریٖف چھُ، تیٚلہِ کٔرِو سٲنِس سکریٖنس پٮ۪ٹھ چھِ نمبرات، اَتھ سۭتۍ کٔرِو رٲبطہٕ قٲیِم، اور انشاء اللہ یِنہٕ وٲلِس وقتس منٛز آسہِ بزمِ توٲریٖخ یا بزمِ مُلاقاتٕکۍ تِم حصہٕ اور سۄ زیارت شریٖف یا تِم بُزرگ۔ أتھۍ سۭتۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پنٛنٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرامَس سۭتۍ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مینَس اجازت۔ روٗزِو وٕچھان وایِس آف صوٗفیٖزم، اجازت۔ السلام علیکم۔